پروٹیسٹ کران کیا مسئلہ اہن حظ اسہِ امہِ موٗجوٗب پروٹیسٹ کران کہِ اسہِ مارکھ کوٗر اسہِ دِیو سا حصہٕ أسۍ چھِ ایچ ایم ڈی پریس سوٗزمٕژ کورِ کوٚرمُت بیٚیہِ مگر نو ؤری ووت أمِس بِلکُل اسہِ سزا جیلان أمِس ٲسۍ یِم دَہے دۄہ ژھٕنان کٔڑِتھ گرٮ۪ن سٕس گرٮ۪ن دَہیج دَہے دۄہ گٔرِتھ گرٮ۪ن سۄ اَسہِ چھِ گاڑٮ۪ن خانٛدارَس أمِس چھِ نہٕ کارٕے أمِس کٔر سۄ کار دَہے دۄہ بَچہِ کَتہِ أسۍ کَتہِ اَنہو بَچہِ أمۍ سٕنٛز ہَے شَکر پانَس تامَتھ سۄ کیٛاہ تٔمۍ کیٛازِ دیُت أمِس بَچہِ أسۍ کَتہِ اَنہو أمِس بَچہِ أمِس حظ چھُ خۄدایَس تام أمِس اَسہِ چھُنہٕ ژورَن کورٮ۪ن بَچہِ کینٛہہ مگر سۄ مہ مارٕ اَگرَے بیٚیہِ بہٕ چھَس وَنان مےٚ چھِ اِلتِجا اَگرَے یہِ مۄیہِ اَگرَے یہِ ہیٚرٮ۪س مےٚ یِمو کیٛازِ کوٚر مےٚ اَسہِ اِنفارم تُہۍ یِیِو سا یہِ ہسا چھو ییٚتٮ۪ن مٔرۍ یِم سُہ اَسہِ کھژِ یِمو کِتھ پٲٹھۍ واتنٲو یہِ جے وی سی آٹوَس منٛز نَرِ آسہٕ نٮ۪بر کُن اَسہِ کیٛازِ کٔرِنۍ یِمو گۄڈٕنٮ۪تھ اِنفارم وۄنۍ چھَس بہٕ یِہوے سۄ وَنان کہِ أتھۍ کٔرِو تُہۍ گۄڈٕنٮ۪تھ اِنویسٹِگیشن اَسہِ کیٛازِ ووٚن نہٕ یِمو یہِ چھا کوٗر ییٚتٮ۪ن بٮ۪مار تَلہٕ سا یوٗرۍ یِیِو یِم سُہ اَسہِ کھژِ یِمو کِتھ پٲٹھۍ واتنٲو یِمو کِتھ اَسہِ کیٛازِ کوٚر نہٕ اَگر أمِس کانٛہہ حالات گٔے أمِس اگر أمِس کانٛہہ یِمو کیٛازِ واتنٲو میڈِکل یِمو واتنٲو یہِ جے وی سی تَتہِ ووٚنُکھ یہِ ہسا چھِ نارمَل أسۍ چھِ آسان اِنصاف أسۍ چھِ آسان یہِ گٔے ییٚمہِ دُنیا مگر باقٕیَن کورٮ۪ن أسۍ چھِ ایل جی گورمٮ۪نٛٹ تہِ تُہۍ چھِو وَنان بیٹی بَچاو تُہۍ بَچٲیِو ہُہ کورِ سانٮ۪ن کورٮ۪ن ہِنٛز مُحافِظ کٔرِو کیٛازِکہِ تُہۍ کٔرِو اِنویسٹِگیشَن کہِ أمِس سۭتۍ کۄس حالات أمِس مےٚ چھَس نہٕ وَنان رِپوٹَس چھَس نہٕ بہٕ پیٛاران مگر بہٕ چھَس یہِ پانہٕ وَنان اَسہِ اوس سیٖنہٕ نیوٗل گوٚمُت اَسہِ ٲس یہِ ہۄنٛگٕنۍ پھٔٹمٕژ أمِس ٲس نہٕ یہِ گردَن دَران کُنہِ نہ مگر بَچَس پٮ۪ٹھ بیٚیہِ دَہیجَس پٮ۪ٹھ أمۍ نیوٗ بار بار خانٛدارَس چھِ أمِس زٕ گاڑِ تِم چھِ أمِس سانٮ۪ن پونٛسہٕ سُہ آسہِ ژور ترٛیہِ لَٹہِ آسہِ سۄ ترٛٮ۪ن ؤرۍ یَن منٛز مےٚ دِیِو سۄ گاڑِ أمۍ سۄن مَکلوو حظ گَریُک زٔمیٖن دَہے سورُے دیُتُس پَتہٕ وَنہٕ حظ أمِس چھی نہٕ خانٛدارَس کارٕے اگر بیوٚن چھُے روزُن یا آیہِ بِچار دۄن ؤرۍ یَن حظ گَرِ دۄیہِ ؤری دِژٕس گاڑِ سوٗز گَرٕ وۄنۍ ٲس أمِس مَکانٕچ أپیٖل کَران یہِ شہنواز ڈار اوس أمِس وۄنۍ کَران مَکان ژَن مَکان مگر ماجہِ تہِ ٲس رٔلِتھ شہنواز ڈار درٛوے اوسُس رٔلِتھ ہر بَب اوسُس رٔلِتھ نۄشَس سۄ کَجمَژ یہِ مارٕ یہِ حظ مارٕ تۄہہِ کیٛاہ چھُو رِپوٹَس پیٛاران تۄہہِ کیٛاہ چھُو رِپوٹٕچ ذِکِر کَران مےٚ وٕچھ نہ تٔمِس یہِ سیٖنہٕ نیوٗل گوٚمُت ہاٹ اَٹیک سۭتۍ چھےٚ سیٖنہٕ گژھان نیوٗل ہاٹ اَٹیک سۭتۍ چھےٚ سیٖنَس گَردَن پھٕٹان ہاٹ اَٹیک سۭتۍ چھےٚ یہِ ژَنان تٔمِس کٔرٕکھ نانہِ سٔمِس سۄ کٔرٕکھ قتٕل تٔمِس چھُنہٕ یہِ آز تہٕ بہٕ مارٕ کیٚنٛہہ مگر تٔمِس چھُ ہَتہِ لَٹہِ تٔمِس چھُ ہَتہِ لَٹہِ جواب دِتمٕتۍ ہَتہِ لَٹہِ کوٗر آسہِ شَرمدار کوٗر ٲس وَنان بہٕ کَرٕ نہٕ وۄنۍ بیٚیہِ تِمو دوٚپ تُہۍ پیٲرِو اَسہِ چھِ نَفر ترٛٲمٕتۍ اور أسۍ یِمو اور اَسہِ تورِ نَفر أسۍ پیارو رِپوٹَس رِپوٹ وَنہِ سورُے یہِ مگر بہٕ چھَس پانہٕ وَنان کہِ یہِ کٔرٕکھ قتٕل مےٚ وٕچھ أمۍ سُنٛد أمِس اوس تَسلیٖما یہِ ٲس روزان مگر کوٚرمُت اوس أمِس نُنٛدرِش کالنی سیٚکٹَر بی یَس منٛز اَسہِ بیٚمہِ آ أسۍ چھِ یی یَژھان کہِ کورٮ۪ن سۭتۍ کٔرِو اِنصاف کورٮ۪ن ہِنٛز مُحٲفِظ روٗزِو شُکرِیہ ہماری یہ بیٹی تھی 2014 میں ہم نے اس کا نکاح کیا تھا بیمنا میں تو بیمنا نندریش کالونی تو تب سے ان جو ان کا گھر ہے ان کی فیملی ہے ان کی طرف سے ان کے ساتھ اچھا رویہ نہیں رکھا بہت ساری چیزیں جو سامنے آئی تو ان چیزوں کو مد نظر رکھ کر کیونکہ بہت دفعہ پر اس کو وہاں پہ انہوں نے ستایا ڈاوری کے نام پر اس کو اللہ تعالیٰ نے بچہ نہیں دیا اس نام پہ اس کو ستایا گیا کہ آپ کو بچہ نہیں ہے حالانکہ وہ اللہ تعالیٰ کے ہاتھ میں ہے تو اس بنا پہ اس کو ستایا جا رہا ہے تو پرسوں 27 کو ہمیں ایک فون کال آئی کہ آپ کی بیٹی بیمار ہے تو جے وی سی پہ آ جاؤ ہم وہاں پہ گئے ہم نے اس کو دیکھا وہاں پہ مردہ تو ہم نے اس کو مردہ مشکوک حالت میں دیکھا اب جب ہم نے اس کو دفن بھی کیا اب ہماری گورنمنٹ سے گزارش ہے کہ یہ ہمیں لگ رہا ہے سسپیکٹڈ مرڈر ہے اس میں آپ انویسٹیگیشن کریے پولیس نے رجسٹر کیس رجسٹر کیا ہے لیکن ہم چاہتے ہیں جو وہاں پہ جو ان کی فیملی ہے کم سے کم ان کو حراست میں لیا جائے ان سے پوچھ تاچھ کی جائے ان کو بتایا جائے کہ ایک جوان سال لیڈی کی ڈیتھ ہوئی ہے مشکوک ڈیتھ ہوئی ہے اور اس کا کوئی پوچھنے والا نہیں ہے ہم نے اپنی فیملی کو وہاں پہ روک کے رکھا ہے ہم یہاں پہ آئے حکام تک یہ بات پہنچانے کے لیے کہ پورا گاؤں کھڑا ہے وہاں پہ ہم صرف آپ سے مطالبہ کرتے ہیں آپ کی وسادت سے حکام کو بتا دینا چاہتے ہیں کہ ہمیں انصاف ملنا چاہیے جو ہماری بیٹیاں زندہ ہیں کہیں ایسا نہ ہو کہ وہ خودکشی کرے جب بیٹیوں کے ساتھ ایسا ہوگا 9 سال تک اس کو کتنی بار انہوں نے مارا ہوگا 9 سال تک وہ بیٹی کتنی بار مری ہوگی اور آج اس کو انہوں نے سب ہستی سے ہٹا دیا چاہتے کیا ہم انصاف چاہتے ہیں ہم صرف انصاف چاہتے ہیں اور ہمیں پورا بھروسہ ہے گورنمنٹ پہ پولیس پہ وہ ہمیں انشاءاللہ انصاف ضرور دیں گے آپ کی مادھیم سے ان تک یہ گزارش ہماری پہنچا سکتی ہے